اللهم أهل علينا شهر رمضان بالأمن والإيمان والسلامة والإسلام والتوفيق لما تحب وترضى يا ذا الجلال والإكرام. اللهم أعنا فيه على الصيام والقيام. Bismillahirrahmanirrahim. Yusuf bab şes az parun. Babu ma ca'a fi taqdim ahli al-Qur'an ve ikramihim. Yani imzan amilini Kur'an asan. Kur'an aspatan amal karan vay. Yi bab şu timan mutalikan zittiman kus faziliyatan şe. Or timan kus yani izzat şu Allah-u Teala hasnishan. Ki bayan çıkaran vakanul qura'u ashabu majlis umar ka hawlan kanu aw shababan ze yim hasa hazreti umar radiyallahu taala anhu sindis darbar ken ya majlis hind yimzan yani mashwar din wale is asan ya arakin is asan tim kom is asan tim hasa is asan ulama ya tim hasa is asan qari qur'an sahibi qur'an. Yani Hazreti Umar Us radiyallahu ta'ala anhu panni majlisin şuara timan banavan yimzan sahibi Kur'an asan, Kur'an zanun buri asan. Pat ıstın tim buzarg, yaat ıstın tim javan. Şu sahih Bukhari can ye rivayetan. En pat şu biyaka hadis, an abi Mas'udin anna Rasulullah sallallahu aleyhi ve sellem aqal, Abu Mas'ud şikaran bayan, zi Rasul-i Akram sallallahu aleyhi ve sellem farmu, يُعَمُّ الْقَوْمَ أَكْرَعُهُمْ لِكِتَابِ اللّٰهِ زِي قومس حسا کرنائي امامتن سو يُسْزَن قرآن سائر خود زیادة زانن وول آسي فَإِنْ كَانُوا فِي الْقِرَاءَةِ سَوَاءً اگر حسا ون سوري اس قرآن سوئي زانن سائر ني اس قرآن اس پر حشي نظر ام پتن فَعَلَمُهُمْ بِالسُنَّةِ پاتو چو تو سو سنت سنز يعني مراد چو حدیثس مز کس چھو زیادہ زانن وول یعنی حدیث کس چھو مم زیادہ زانن وول تی بنائیو سا سوی امام فا انکان فی سنت سوا ان اگر حسا ونیم حدیث زانن وول تی درائی ہیوی یعنی سارنی اس قرآن اس پرتی ہشی نظر سارنی اس حدیث اس پرتی ہشی نظر تیلی فا اقدمهم حجرہ ایم پت وچو ستوی حجرت کم چھو گوڑنیتن کرمتن یم حجرت آس پت گوڑنیت کرمت تیل بنائیو نا سوی امام فَإِنْ كَانُوا فِي الْهِجْرَةِ سَوَاءً اگر ونی مو ہجرت اس اکٹھے کرمتن ہجرت منتے سم برابر فَأَقْدَمُهُمْ سِلْمًا یا برونکون اس چمو بیان کرمتن وَلَا يُؤَمَّنُ رَجُلُ رَجُلَ فِي سُلْطَانِهِ یعنی پات چمو کرمت یعنی برونکون اس بیان تیل حسا گو پت سو شخص جوز یمزن اسلام اس گوڑنیتن قبول کرمتن تیل بنایون سا سو امام ام پاتن چیم کرنا بیان ولا يؤمن الرجل الرجل في سلطانه كهن شخص حاسا هكن امامت كرتن بي شخص سندس سلطنت اسمز يعني يل تتن سلطان آسي حاضر مراد شو يه يعني قول بشو بي هن ولا يقعد في بيته على تقرمتي إلا بإذنه اور كونسي هن خطر حاسا شنو يه جائز زِ سُہ کیٛاہ گژھِ کٲنٛسہِ ہُنٛد گَرٕ دٲخٕل بغیر اِجازتَن. یُس یہِ حدیث چھُ اَتھ حدیٖثَس پٮ۪ٹھ کَرو أسۍ غور. وٕچھو قۄران پَرَن وٲلِس کۭژاہ زیادٕ فضیٖلَتَن چھےٚ. اَتہِ آو نہٕ وَننہٕ ییٚمِس کار آسہِ ساروی کھۄتہٕ اَصٕل کار آسہِ کھَسوٕنۍ سُے بَنٲوُن اِمام. نہ آو ییٚمِس ساروی کھۄتہٕ اَصٕل مَکان سُہ بَنٲوُن سا اِمام. یہِ تہِ آو نہٕ وَننہٕ کِہیٖنۍ. بٔلکہِ اَتہِ آو وَننہٕ اِمام بَنٲوُن سا سُہ یُس ساروی کھۄتہٕ زیادٕ آسہِ قۄران زانَن وول. وٕچھو قۄرانَس کیٛاہ فضیٖلت چھےٚ. یہِ چھُ أکِس اِنسانَس اِمام بَناوان. تہِ پَتہٕ چھِ برونٛہہ کُنَتھ آمٕتۍ درجات بیان کَرنہٕ پَتہٕ کُس لَگہِ اِمام پَتہٕ کُس لَگہِ اِمام پَتہٕ کُس لَگہِ اِمام. بہرحال اَتھ منٛز آو برونٛہہ کُنَتھ پَتَن زِ اَکھ شخص ہَسا گوٚژھ نہٕ بیٚیِس شخص سٕنٛدِ سلطنتَس منٛز اِمامَت کَرناوُن کینٛہہ. مُراد اگر کُنہِ جایہِ کانٛہہ اِمام چھُ کُنہِ مَسجِدِ ہُنٛد وۄنۍ آو اور بیٛاکھ کانٛہہ اِمام أمِس پَزِ نہٕ اَتہِ نٮ۪ماز پَرناوُن کینٛہہ ییٖتِس کالَس نہٕ یعنی ہُم سٕنٛدِس اِمامَتَس منٛز. کیٛازِ اَتہِ چھُ آلرٔڈی اَکھ اِمام بیٚیِس اِمامَس پَزِ نہٕ اَتہِ نٮ۪ماز پَرناوٕنۍ کِہیٖنۍ تہِ نہٕ. اَتھ چھُ یہِ تہِ مانان.
بیاکھ مانو چھُ یُس زَن حُکُمران چھُ آسان اصل چھُ حُکُمرانٕے چوٗنٛکہِ ییٚتہِ چھُنہٕ سُہ کَنسیپٹ ییٚتہِ کیٛاہ آسہِ حُکُمران اِمام پَتہٕ اصل چھُ حُکُمرانٕے حُکُمران سُہ چھُ اصلی یہِ آسان شرف اسلامَس دیُتمُت زِ سُے گوٚژھ آسُن اِمام تہِ لِہذا حُکُمران یُس زَن پَتہٕ اِمام تہِ آسہِ تُہٕنٛدِس اِمامَتَس منٛز گوٚژھ نہٕ بیاکھ اِمامت کَرناوُن کِہیٖنۍ تہِ نہٕ مطلب یِتھ کٔنٮ۪تھ چھُ یا بیاکھ معنی چھُ اَتھ یہِ تہِ اگر اَسہِ کٲنٛسہِ ہُنٛد گَرٕ گژھو پَتہٕ یُس گَریُک زیُٹھ آسہِ وۄنۍ ووت نٮ۪مازِ ہُنٛد ٹایم وۄنۍ چھِ اَتھ نٮ۪ماز پَرٕنۍ مِثال أسۍ دَپو ہے بٔے مےٚ چھُس قۄران زانہٕ وول یا ہُہ یہِ بٔے پَرناو اَتہِ نٮ۪ماز نہ اَسہِ چھُ یُس اَمہِ گَریُک زیُٹھ آسہِ سُے ہیٚکہِ نٮ۪ماز پَرنٲیِتھ آ اگر سُہ پَتہٕ وَنہِ ہے پَرنٲیِو تُہۍ چھُو میٛانہِ کھۄتہٕ زیادٕ قۄران زانَن وٲلۍ تیٚلہِ چھُ پَتہٕ یعنی تیٚلہِ پَرِ سُے یعنی ییٚمِس سُہ پَتہٕ اِجازت دِیہِ یِتھَے کٔنٮ۪تھ پَزِ نہٕ اَسہِ کٲنٛسہِ ہُنٛد گَرٕ دٲخٕل گژھُن کینٛہہ اور تٔمِس ہٮ۪مو نہٕ أسۍ اِجازت کِہیٖنۍ تہِ یہِ چھُ اَمہِ نِش تہِ چھُ آمُت اَتھ حدیٖثَس منٛز منع کَرنہٕ گوٚو کُلَس پٮ۪ٹھ چھِ اَتھ منٛز اَکھ بٔڑ بارٕ فضیٖلَتَن آمٕژ بیان کَرنہٕ زِ اِمام بَناوون أسۍ سُہ یُس صاحبِ قرآن آسہِ یُس قرآن ساروی کھۄتہٕ زیادٕ زانَن وول آسہِ اَمہِ پَتہٕ اَنَن بیٛاکھ حدیٖث وَلِل بُخاری یہِ اِمام بُخاری رحمہ اللہ سٕنٛدِ کِتابہِ ہُنٛد حدیٖث اَنان عن جابر جابر رضی اللہ تعالیٰ عنہ چھُ بیان کَران انه صلى الله عليه وسلم قال يجمع بين رجلين من قتل احد زي رسول الله صلى الله عليه وسلم حاصل كر جمع زي شخص في ثوب واحد جنگ احد كي دو يم دا جنگ احد گو پات يم صحابه شهيد گئی تم حاصا كر رسول الله صلى الله عليه وسلم ز اكسي كفنس مزن يعني دون دون لوگوك اكو اكو كفن ثم يقول اور پات فرمو رسول اکرم صلی اللہ علیہ وسلم ایہم اکثر اخذا للقران تلسا مے ون تو یمو دویمس کوس او زیادہ قران زانن وول یا کوس او زیادہ پرن وول تے ام پات او ون نتمن فاذا اشیر له ابن یتی اشار او سیما کرن الی احدہما یِمو دۄیو منٛز أکِس کُنَتھ یا رسول اللہ صلی اللہ علیہ وسلم یِم زٕ حظ تُہۍ کَفنَس منٛز بٔرۍ وَکھَن یِمو منٛز حظ چھُ یہِ اَکھ زیادٕ قۄران زانَن وول پَتہٕ چھِ فرماوان حدیٖث مُبارکَس منٛز قدمہُ فی اللحدِ یہِ اوس یِوان گۄڈنٮ۪تھ لحدَس منٛز ترٛاونہٕ وٕچھو رسول اکرم صلی اللہ علیہ وسلمَن کوٗتاہ دیُت تٔمِس عزت کوٗتاہ کوٚرُن تٔمِس احترام زِ سُہ وولُن قبرِ منٛز گۄڈنٮ۪تھ ییٚمِس قۄران اوس زیادٕ یاد سُہ کوٚرُن لحدِ اَندَر گۄڈنٮ۪تھ دَفَن ییٚمِس قۄران اوس زیادٕ یاد چوٗنٛکہِ یِم زَن صحابہ ٲسۍ اور بِلخصوٗص پَتہٕ صحابو منٛز شہیٖد صحابہ چوٗنٛکہِ شہیٖد گژھُن یہِ چھِ اَکھ بٔڑ بار عمل عظمت واجیٚنۍ عمل مگر پَتہٕ یہِ یعنی پنٛنہِ قبرِ حوالہٕ کَرُن یہِ چھُ یعنی یہِ شہیٖد چھُ آسان تَڑپان واے بَکار گژھان قبرِ اَندَر تاکہِ تِکیٛازِ اُہُنٛد جنت یُس زَن آسان چھُ سُہ چھُ آسان أمِس اِنتِظارَس اور رسول اکرم صلی اللہ علیہ وسلم دیُت اَمہِ منٛز شہیٖدو منٛز تہِ گۄڈٕ تٔمِس موقعہٕ قبرِ منٛز وَسنُک یُس زیادٕ قۄران اوس زانان گوٚو اَتٮ۪ن تہِ چھُ تَران فِکرِ قۄران پَرنَس کۭژاہ زیادٕ فضیٖلَتَن چھےٚ اَمہِ پَتہٕ اَنان بیٛاکھ حدیٖث وَن ابی موسا اَن رسول اللہ صلی اللہ علیہ وسلم قال ابو موسا رضی اللہ تعالیٰ عنہ چھُ بیان کَران زِ رسول اکرم صلی اللہ علیہ وسلم فرمو اِن مِن اجلال اللہ اکرام زِ شیبتِ المسلم وحامل القرآن زِ اللہ تعالیٰ ہس رٲز کَرنٕکۍ ذٔریعہٕ ہسا چھِ زٕ یعنی اللہ تعالیٰ ہسا چھُ رٲز گژھان دۄیو چیٖزو سۭتۍ اَکھ ییٚلہِ کٲنٛسہِ بُزرگَس احترام کَرو اگر کانٛہہ اِنسان بُزرگَس احترام چھُ کَران أمِس چھُ اللہ تعالیٰ رٲز گژھان بیٚیہِ وحامل القرآن اور ییٚلہِ اَکھ قۄران پَرَن وٲلِس قۄران یاد کَرَن وٲلِس حافظِ قۄرانَس یُس عزت آسہِ کَران احترام آسہِ کَران تٔمِس یعنی یہِ عمل چھِ تٔمِس اللہ تعالیٰ سٕنٛدِس رضامنٛد خٲطرٕ کٲفی یعنی اگر کانٛہہ اِنسان چھُ دَپان مےٚ گوٚژھ گژھُن اللہ تعالیٰ رٲز تیٚلہِ چھُ رسول اکرم صلی اللہ علیہ وسلم تٔمِس ژٕ کَر سا زٕ کامہِ کۄس کۄس اَکھ کٲم کَر سا ژٕ بُزرگَس ٲسۍ احترام کَران دوٚیِم قۄران پَرَن وٲلِس ٲسۍ احترام کَران وٕچھو اَتٮ۪ن تہِ اَتھ حدیٖثَس منٛز تہِ چھُ آمُت قۄران پَرَن وٲلۍ سٕنٛز اہمیت تہٕ عظمت بیان کَرنہٕ زِ یُس زَن قۄران پَرَن وٲلِس عزت کَرِ تٔمِس ہسا گژھِ اللہ تعالیٰ رٲز مگر شرط چھُ غیر الغالی فیہِ ول جافی انہُ مگر سُہ گوٚژھ نہٕ آسُن
گلو کرن وول ات قرانس مزن کیا یا سو گوس نہ آسن بے وفا ام قرانوکن کیا تمس متعلقن چھ ی ز تمس ہسا یعنی تمس تمس اگر کان انسان عزت کری اللہ تعالی گس تمس روز اتے گنتن چھ مو برون کنتن کرمت بیان و اکرام ذ سلطان المقصد اور یوس ہسا یعنی ترے چیز آئے تیل ونم آو یوس ہسا بزرگس کر احترام دیم آو یوس ہسا قران پرن وولس کر احترام تریم آو یوس ہسا تمس بادشاہس کر یا تمس حکمرانس کر احترام تمس حاکمی وقتس کر احترام یوس حاکمی وقت عادل آس انصاف کرن وول آس یوس یمن ترین سیتن کر اصل سلوک اللہ تعالی گس تمس روز مگر قران پرن وولس سیت آو سو گوس نو گلو کرن وول آسن کی یا سو گوس نو بے وفا آسن ام قرانوکن کی واریہ چھ آز تم تہ گلو کیا چھ اتن مراد یا بے وفایی یا جفا کیا چھ اتن مراد واریہ قران پرن وول چھ آسان پتہ تم تہ یم محض یہ قران چھ پران روپی زین خاطر یا محض چھ یہ قران پران پن یڈ بساون خاطر مگر یعنی یہ آسان ام قرانوک بے وفا بنیومت امہ طریقہ سیت یہ آسان لکن قران پرناوان مگر پان چھ نہ آسان ات پٹھ عمل کران کہین گو یہ ات قران سیت پانہ وفادار آسان کہین تہ یا بعض اوقات چھ آسان یہ تہ آسان ات مز حد نیبر درامت قرانس اندر اور سہ کت کنیت نیری حد نیبر یا اس تلاوتس مز مز حد نیبر نیران یا اس تہ ترنمس پٹھ مطلب یہ کن ریکارڈ گیونہ یا اس مز تہ ترنمس پٹھ تہ یعنی ات چھ مختلف شروحات یمو بیان کرمت یہ کت کن گژھ حد نیبر یا یہ کت کن آس بے وفا مز آس یہ تہ ترنمس مز قران پران امس آس باسان اخ چھ دنیا مز بکار یہ قران بیہ ہسا چھ مے ورائے کہین تہ مگر یم چھ شرط اگر نہ امس حامل قرانس مز یم چیز آسن کی امس سند اگر امس قران پران وولس کان عزت کری تمس گژھ اللہ تعالی روز وچھو ات حدیثس مز تہ آو زِ یُس قران پران وولس عزت کری تمس ہسا گژھ اللہ تعالی روز یہ حدیث چھ ابو داؤد کن اور یہ حسن درجس روایتن چونکہ اس گو آلریڈی آز ڈیٹ مے اس مطلب پنہ جائے ارادہ اس پرو آز باب لیکن ما پرو اس آز اکوئی باب انشاءاللہ وامی الوس انشاءاللہ پاس ہوئی کس کلاسس مز وآخر دوانا ان الحمدللہ رب العالمین والسلام علیکم ورحمت اللہ وبرکاتہ.